السلام عليكم سامين بس سوشل اكتيفست سيد فرد آج سب تھی ون آمت پی جی ڈی ڈپارٹمنٹ یعنی کہ بجلی ڈپارٹمنٹ ام کتن کور عوام یہ پریشان نمبر اخ یہ تھی پی کٹوتی کنٹینیو آز کل کر یہ شڈول تمہ کھت زیادہ کٹوتی کر وولٹیج اس وات گز سوشن وولٹیج وات کی نارمل رولس اکس کنزیومر وولٹیج وات زہ تو وہ مگر سو وولٹیج کی نمبر ترے ست سو ات اضافہ ہائک کورک ات من انکریز کرک بجلی فیسس من من منی کرک یمس یوتا یہ تمس کھولک چاہے کنس گاڑ وس بنگل وس گاڑ وس آو تمہ حساب کھال یت زن یہ رول کہین کنس آو ترہ پرسنٹ کنس ترو پرسنٹ کنس ثتی پرسنٹ کنس شیٹ پرسنٹ کنس شیت پرسنٹ کنس نمت پرسنٹ کنس ہت پرسنٹ امہ حساب آو بجلی فیس کھال مگر یہ بجلی فیس کھال ول تم پانس مفتس من انجوائے کر بجلی تو آفسس من بہت بل بنانا ڈپارٹمنٹس اندر یا ڈپارٹمنٹ فیلڈ نیبر تم مفتس من بجلی عوام کو پریشان تاز اخو بجلی فیسس من سٹھا اضافہ من منی کرک یمس یوتا یسک کنس ترو پرسنٹ کنس ثتی پرسنٹ کنس شیٹ پرسنٹ کنس شیت کنس ہت پرسنٹ یعنی کہ بجلی ڈپارٹمنٹ ام کور عوام یہ پریشان استعمال کر اگر تھی وچو اس لوڈ تم استعمال کر گر مز اگر تھی وی تہدین آفسن من یا گھر مز سہ نارمل کھت زیادہ مگر یور تم ہاان کم یونٹس یا نان میٹر ایریاز تمہن مز تم ہاان پن لوڈ کم تو بجلی فیس تمہن یا تو کم نت مفتس من چلان بیمہ پن رلیٹو اس لیے تھرو آر ٹی آئی ہیکو یہ سو انفارمیشن تھی اس ہوں آر ٹی آئی استعمال کرت سی چھس بہ یسان یہ ون کہ پور عوامس ات خلاف اخ قدم تلن ضروری چونکہ یہ ٹریپ سسٹم بیم اس اوپنلی لوٹ کر لوٹان اکی طرف نیم بلکہ تریو تریو طرف اکہ طرف بجلی آسان کہین وولٹیج آسان کہین مگر بل بل کھرک تم طریقہ یہ من منی گئی تر مز کورک تیوتہ اضافہ یہ ہاؤ بہ تہ اس کتن بیوقوف تہ بنانا اس بہو تہ اتنس لکھت دی آرڈر ریڈز دیٹ اٹ یتنس ہاؤ گریٹر کشمیر مز دی آرڈر ریڈز دیٹ اٹ ہیڈ بین انشورڈ دیٹ دی ٹیرف ان جے اینڈ کے واز سگنیفیکنٹلی لوور دین اینی ادر نیبرنگ سٹیٹ اینڈ واز آلموسٹ ہاف وین کمپیئر ٹو سٹیٹس لائک ہریانہ دہلی یا راجستھان مطلب یہ وہ رہے ایز کمپیئر ٹو باقی سٹیٹس تہند کھت اس کم کھوتمت بجلی فیس مگر یہ ہاؤ بہ تہ یہ میں دکھا رہا ہوں کیرلا سٹیٹ الیکٹرسٹی بورڈ کا آپ دیکھیے ان کا کیا ہے این اوور آل پاور ٹیرف ہائک آف 6.6% کیم ان ٹو افیکٹ ان دا سٹیٹ فرام سیٹرڈے مڈ نائٹ فار آل ڈومیسٹک ہائی ٹینشن اینڈ ایکسٹرا ہائی ٹینشن کنزیومرز کتنا ہوا ہے 6.6% انکریز جبکہ ہمیں یہاں پہ یہ دکھا رہے ہیں ایز کمپیئر ٹو ادر اسٹیٹس آپ کو سستا مل رہا ہے پاور لیکن انہوں نے 6.6% انکریز کیا ہے جبکہ انہوں نے من مانی کر کے 60-70% انکریز کیا ہے یہاں پہ وہ انکریز فار بی پی ایل فیملیز زن تک کہینی کھولمت بیس ہوں تھی باضابط وچمت یہ ترمت دیٹ ڈیمانڈ پٹ فارورڈ بائی کے ایس ای بی ایل بفور دی ریگولیٹری کمیشن واز فار اے 70 پیسا ہائک پر یونٹ یہ کرے ان ڈیمانڈ کہ 70 پونسہ گھس ہائک گھن پر یونٹ مگر تمو کیا کور ریلنگ بہائنڈ دا ڈومیسٹک کنزیومرز ویلفیئر فالوئنگ 2 ایئرس آف پینڈیمک ہاؤ آر دا کمیشن ہیز گون فار اونلی 20 پیسا ہائک فار اے سنگل یونٹ تمو کور صرف 15 پونسہ ہائک تک یہ کرے ڈیمانڈ بفور دی ریگولیٹری کمیشنس من اتھن کے پی ٹی سی ایل کر جون جولائی یس من کرو 2012 من کمیشنس من اپیل ڈیمانڈ کرک کہ اسا گھس 10% یہ انکریز گھن 8-12% اتھے کن جے پی ڈی سی ایل جموں تمو دس گھس گھن 17% کرے یہ ڈیمانڈ اپیل مگر من منی آئی یہ کر اکہ طرف چیف انجینئر اس بہ تہ اس چیف انجینئر کے پی ڈی سی ایل جاوید یوسف ڈار صوب ونان یہ ہندوستان ٹائمزس مز آمت جنرلی دا ہائک از 8-12% ہی سیڈ ہم جنرلی سا یوتھ اس ہائک کورمت 8-12% یہ کشمیر ابزرو یہ بن بن کن کشمیر ابزرو سون ہائ 8-12% اے کے 8-12% یہ نومبرک مے نومبرک مے یہ 14 نومبرک اتھ 8-12% ہائت باضابطہ وزو تھی
پاور کٹس اگرز یہ کیا چھ یہ آگو یہ پاور کٹس چھ اس کران گورنمنٹ ہیز انکریز دا منتھلی ٹیرف بائی 8 ٹو 12% ٹو دا کنزیومرز اکراس جموں اینڈ کشمیر وائل دا پیپل ہیو ایکسپریسڈ ریزینٹمنٹ اگینسٹ دا موو اپیلنگ ٹو دا اتھارٹیز ٹو ریویزٹ دا ڈیسیژن دا کنزیومرز ریسیوڈ بلز ایز پر ہائیک ٹیرف بیئرلی 2 ڈیز آفٹر دا کے پی ٹی سی ایل اناؤنسڈ فریش سیٹلمنٹ شیڈول فار کشمیر یہ چھ ہندوستان ٹائمزک چھ یہ یت نومبرس منز شام زٕ ساس زٕتووُہ کے پی ڈی سی ایل چیف انجینئر جاوید یوسف ڈار سیٹ دیٹ دا کٹیلمنٹ شیڈول از دا سیم ایز اٹ واز لاسٹ ایئر اگر اسہِ شیڈول اوس تی تیٚلہِ کیازِ کوٚر یِمو ہایک تہٕ بیٚیہِ چھا تُہۍ چھِو وٕچھان تہٕ بِجلی چھِنہٕ آسان کُنی فور اینڈ اے ہاف اَوٲرٕس کَٹ اِن میٖٹر ایریاز اینڈ 8 اَوٲرٕس پاور کَٹ اِن نان میٖٹر ایریاز جب کہِ ہمیں اس سے زیادہ کٹوتی ہوتی دَ ریٹٕس فار بِلو پاورٹی لاین کنزیوٗمٲرٕس ہیو کیپٹ انچینجڈ انچینجڈ ہے یہاں پے لکھا ہے لکھا ہے انہوں نے یہ انچینجڈ چھِ یِم بی پی ایل چھِ مگر تِمن تہِ گوٚو ہایِک رُپیٖز 1.25 فار اپ ٹوٚ 30 یوٗنِٹٕس پٔر منتھ وایل ایز فار ڈومیسٹِک کیٹگری کنزیوٗمٲرٕس فار اپ ٹوٚ 200 یوٗنِٹٕس پٔر منتھ دا ریٹ وُڈ بی رُپیٖز 2 پٔر یوٗنِٹ آلموسٹ انچینجڈ فرام بِفور فار 200 ٹو 400 یوٗنِٹٕس پٔر منتھ دا ریٹ وُڈ بی رُپیٖز 3.50 پٔر یوٗنِٹ اینڈ انکریٖز آف 6% اِن 5 ییٲرٕس اینڈ فار مور دین 400 یوٗنِٹٕس پٔر منتھ دَ ریٹ وُڈ بی 3.80 پٔر یوٗنِٹ اینڈ اِنکریٖز آف 8% اِن 5 ییٲرٕس یَپٲرۍ چھِ یِم ہاوان 8% اِنکریٖز یا ییٚتہِ نَس چھِ ہاوان 6% اِنکریٖز اِن 5 ییٲرٕس مگر یہِ چھو تۄہہِ پَیی 60% 70% سُہ بی پی ایل ٲسِن سُہ چاہے کانٛہہ مُلٲزِم ٲسِن سُہ معموٗلی مُلٲزِم ٲسِن یا باقٕے یُس عام پَبلِک چھِ پرٛٮ۪تھ کٲنٛسہِ کٔر یِمو مَنمٲنی تَمہِ حِساب کھولہَس بِجلی فیٖس یُس زَن روٗل تہِ چھِنہٕ کینٛہہ روٗلہٕ نٮ۪بر چھِ یِم ترٛاوان یُس زَن چیٖف اِنجیٖنَر کے پی ڈی سی ایل چھِ یُس تِمو بیان دیُت اَگرے تِم چھِ وَنان 8-10% کھول اَسہِ 8-10% نوٹ ماے پویِنٛٹ تِمو کیازِ کوٚر یِم اَسہِ یِم کَنسٲرٕن اے ڈبل ایٖز چھِ یِمو کیازِ کھول اَمہِ کھۄتہٕ زیادٕ مَنمٲنی کیازِ کٔر اینٛڈ بیٚیہِ کیازِ چھِنہٕ یِم بِجلی ڈِپاٹمنٹَس منٛز یِم آفِسَس منٛز چھِ یِم سِسٹَمَس پٮ۪ٹھ چھِ یِم بَناوان یِم بِلہٕ یِم کیازِ چھِنہٕ پَنُن پرٛووایڈ کَران یِم کیازِ چھِ مُفتَس منٛز بِجلی چَلاوان یِہِنٛدۍ ایٚمپٕلایِز یِم آفِسَس منٛز چھِ ؤرٕک کَران یا آوُٹ سایڈ چھِ ؤرٕک کَران تِم کیازِ مُفتَس منٛز بِجلی چَلاوان تِمَن کیازِ نہٕ کانٛہہ حِساب تِمَن کیازِ نہٕ لوڈ ہاوان یِم اِنکریٖز گوٚو تِمَن کیازِ نہٕ ہاوان لوڈ سا گوٚو اِنکریٖز اَسہِ ؤنۍتو یُتُے اَگرَے اَکہِ طرفہٕ چھُو نہٕ تُہۍ بِجلی دِوان کِہیٖنۍ نہ چھُو تُہۍ بِجلی دِوان اَسہِ نہ چھِ وولٹیج آسان وولٹیج روٗل حِساب چھُ گۄڈنٮ۪تھٕے أکِس کَنزیوٗمَرَس گژھن آسٕنۍ اِٹ اِز اَوَر فَنڈَمٮ۪نٛٹَل رایٹ کَنزیوٗمَرَس چھِ یہِ رایٹ بَنان کہِ یہِ بَرِ فیٖس تیٚلہِ ییٚلہِ أمِس وولٹیج آسہِ اورٕ یِوان 220 وولٹیج 220 آسہِ یِوان مگر کیٛاہ 220 چھِ اَسہِ یِوان یہِ چھِ وولٹیج یُس آز کَل پی ڈی ڈی ڈِپاٹمٮ۪نٛٹ عوامَس چھِ مہیا کَران مگر بِجلی فیٖسَس منٛز چھِ مَنمٲنی کٔرِتھ اِضافہٕ کَران ظُلم چھِ کَران کَٹوٕتی چھِ پنٛنہِ حِسابہٕ کَران مگر شرم تہِ چھَکھ نہٕ یِوان شیم آن پی ڈی ڈی ڈِپاٹمٮ۪نٛٹ شیم آن پی ڈی ڈی ہمیں اِن سے سوال کرنا ہے اور قانونی کاروائی بھی کرنی ہے وہ بھی میں سکھاؤں گا وہ میں کر رہا ہوں اور آپ سب کو سکھاؤں گا پوری عوام کو میں سکھاؤں گا آپ لوگوں کے ساتھ ہوں میں یہ چھُ آمُت ہندوستان ٹایمز سی منٛز 14 نومبر 2022 چھُ پاور کارپوریشن اناؤنسز اپ ٹو 56 اَوٲرٕس کٹس اے ویٖک گوٚو 16 گنٹہٕ چھِ یِم اورے وَنان أسۍ دِمو ہفتس منٛز 16 گنٹہٕ بریک مگر کیاہ یِم چھا 16 گنٹہٕ دِوان تُہۍ ہیٚکِو وٕچھِتھ یِم چھِ اَمہِ کھۄتہٕ ٹرٛپٕل چھِ اَسہِ گژھان یُس أسۍ فیس چھِ کران بِجلی چھِنہٕ آسان کِہیٖنۍ یِمن یَتھ ٹایمَس آسان چھُ ترٛاوُن یا تھاوُن تَتھ ٹایمَس چھِ 5 مِنٹن تھاوان پَتہٕ چھِ آسان ییٚمہِ ساتہٕ نیُن چھُ آسان تَمہِ ساتہٕ چھِ بیٚیہِ دِوان أکِس سیکنڈس یا 10 مِنٹن چھِ بیٚیہِ تھاوان کیاہ اَسہِ چھا سۄ وولٹیج مِلان گوٚو یُس کَنزیوٗمَرَس اکھ رایٹ چھِ بَنان سُہ چھُنہٕ اَسہِ مِلان کِہیٖنۍ اس لیے کَنزیوٗمَرَس چھِ اکھ حق بَنان کہِ یہِ کَرِ یِمن سوال تہِ قانوٗنی کاروٲیی تہِ قانوٗنی کاروٲیی کِتھ کٔنۍ ہٮ۪کو أسۍ کٔرِتھ أسۍ ہٮ۪کو تھروٗ کَنزیوٗمَر کورٹ یوٗز کٔرِتھ کَنزیوٗمَر کورٹس منٛز ہٮ۪کو یِمن کیس کٔرِتھ چوٗنٛکہِ یِم چھِ اکھ ذہنی پریشٲنی تہِ کران بیٚیہِ مَنمٲنی کران بیٚیہِ بِجلی فیٖس زیادٕ کھالان اس لیے اَتھ کاروٲیی کرنہٕ خٲطرٕ چھُ ضروٗری کَنزیوٗمَر کورٹس منٛز گژھُن تَتہِ یِمن کیس کَرُن تہٕ سۭتۍ کَمپَنسیشن ہٮ۪نۍ پینلٹی ہِنۍ یِمن چھِ باضٲبطہٕ یِوان پینلٹی ہٮ۪نہٕ کَمپَنسیشن ہٮ۪نہٕ یِتھ کٔنٮ۪تھ مےٚ چھُ اکھ کیس بَنومُت سُہ ہاوو بہٕ تۄہہِ جلدی ترٛاو بہٕ سُہ ویٖڈیو تہِ کہِ کِتھ کٔنۍ ہٮ۪کو أسۍ یِمن خٕلاف قانوٗنی کاروٲیی کٔرِتھ مگر یہِ چھو تۄہہِ پَیی کہِ اَسہِ چھِ وَتھ توتہِ یِم اَسہِ فارمٲرٕس ٲسۍ ییٚمہِ ساتہٕ تِمن سُہ تِہُنٛد اِشوٗ اوس تۄہہِ چھو پَیی آل اوٚوَر یِم تہِ فارمٲرٕس ٲسۍ تِمو کیٛاہ کوٚر کِسانو تِمو کوٚر اکھ یکجہتی تہٕ کوٚرُکھ احتجاج اَتھ خٕلاف مگر اَسہِ چھِ یہِ تَمہِ کھۄتہٕ تہِ زیادٕ مُصیٖبت یُس پی ڈی ڈی ڈِپاٹمٮ۪نٛٹَن پٲدٕ کوٚر ییٚتہِ یُس أسۍ لوٗٹان چھِ یِم چھِ سۭتۍ سۭتۍ اَسہِ اِنکریٖز ہایِک کَران اینٛڈ یہِ چھُنہٕ اَگرَے اَکوے پونٛسَے یِم اِنکریٖز چھِ کَران
کرورن مز گھان کی بلین مز گھان ون کتھ یہ پیمنٹ یوتھ یہ ہائک کران 60% 70% یہ کت واتان سو ہمیں سوال کرنے کا حق ہے کہ ہمیں تو پہلے وہ بجلی ملتی نہیں جو ملنی چاہیے اور یہ خود ہی کیوں اپنی منمانی کر کے اپنے حساب سے یونٹ یا وارڈ چڑھا دے ہیں ہر کسی کو لیکن جو اپنے ڈپارٹمنٹ میں یہ بیٹھے ہیں ان کے لیے اور کوئی اور اصول کیوں وہاں پہ بھی سیم کیوں نہیں ہے اپلائی کیا جاتا کیا تم چھا یوان انسان ماننا تو اس کھر مان کشیر کھر سو ضروری ہے اسے یکجہتی کریں تو بھی وچ میں بیا چیز میں آئی واریا فون کال واریا وچ میں غریب وڈو مونڈ تو یہ کا سہار یتیم تم لچ لچ تم تمت نو شیت ست ہاتھ کیا تانت بجلی فیس یہ مشکل گزار گسان یہ مشکل گزار گسان تم تھول پن منمنی حساب اس لیے قانونی کاروائی ان خلاف ضروری کریں تو سی چھس بہت عوامس گزارش کران کہ مے ست روزن جڑت تو جلدی ترا بہ تھی بیا ویڈیو تو سی یہ کرو شیئر زیادہ سے زیادہ تاکہ عوام گھس بیدار تو یکجہتی ہن ضرورت تاکہ اس ملے انصاف تو امید اس سون آنریبل ایل جی صوب منوج سنہا صوب بیس مین ایڈمنسٹریٹو ڈپارٹمنٹ تو اس گورمنٹس ست امید کہ اس انصاف کرنا تو اس غریب طبقہ یتک عوام جنرل عوام جموں کشمیر ان سی انصاف کرنا اس بجلی فیس مز اضافہ کور منمنی کر ات مز گھس نرمی برتاؤ یہ تو انصاف گھس سی عوام ست کر یہ ہو مے تھی کہ بی پی ایلس خطر تھی کیا یا یہ باقی کنزیومرس تم خطر کیا رول تو رول نبر کت کن درامت بجلی ڈپارٹمنٹ پی ڈی ڈی ڈپارٹمنٹ تو کت کن منمنی کر سو ان ہوں اصل پہ قانونی کاروائی کر ایون کمپنسیشن چھس بہ ونان بار بار ہوں اپلائی کر کمپنسیشن خطر چونکہ امہ سی گسان اک ذہنی دباؤ تھی گسان پریشانی گسان اینڈ یہ تھی پی لاک ڈاؤن اس یہ کووڈ پینڈیمک اس سی پیو اس فیس کر تو اس اکانومی تک مز آو پیو تک پہ برا اثر اینڈ یہ تھی پور پتہ کہ دہ کھو دہ درجر گسان زیادہ سو بجلی فیس برن ناممکن اس ہائک کران تو منمنی کران اس لیے اس قانون کنزیومر کورٹ امی خطر آمت بنانا سو کنزیومرس کورٹس مز ہے اصل پہ تھی کیس کر کیسس مز ہوں تھی یہ ڈیمانڈ تک کہ اس گھس اگر رول اس گھس وولٹیج یہ آ زا تو وہ وولٹیج کم سے کم سو کیا اس ملان نمبر زم کیا ہائک پن پہ کر منمنی کر بجلی آفسن مجھے بہت تم کیا بجلی فیس تم کیا مفتس مز اینجائے کر تو عوامس پریشان کر تہند رشتہ دار تم کیا مفتس مز یا کم فیسس پہ پکان یا تہند خطر گو تہند خطر قانون تو سان خطر بیا قانون سو اس لیے ہکو اصل پہ چونکہ رول یہ رول نبر تہ درامت اس ہوں ان کاروائی کاروائی تھرو کنزیومر کورٹ کرو تھی استعمال اینڈ چونکہ بہ ہاؤ تھی میں آئی ایم آن ورک وہ میں کر رہا ہوں میں سب کو دکھاؤں گا عوام کو دکھاؤں گا کہ کیسے ہم قانونی کاروائی بھی کر سکتے ہیں اس یہ مسئلہ یہ اک معمولی مسئلہ کی یہاں پہ آپ کو پتا ہے فارمرس کا کسان کا ایشو تھا کسان فارمرس ایشو اور آپ دیکھیں وہ کہاں عروج پر پھر پہنچا لیکن جب ان میں یکجہتی تھی مگر اس یہ نا یہ اس سے بھی بڑا خطرہ ہے یہ کیا کر رہے ہیں یہ آپ کو لوٹ رہے ہیں یہ آپ کو ایک ہی طرف سے نہیں لوٹ رہے ہیں ہر طرف سے لوٹ رہے ہیں آگے کٹوتی اوپر سے وولٹیج نہیں دے رہے برابر اور تیسری بات یہ ہے کہ آپ کو لوٹ رہے ہیں اور ہائک کر رہے ہیں اپنے حساب سے منمنی کران پنے حساب سو تینوں طرف سے ہم لوٹے جا رہے ہیں پی ڈی ڈی ڈپارٹمنٹ کی طرف سے سو ہمیں مل جل کے یہ کرنا ہے ان کے خلاف کاروائی کرنی ہے اور عوام جب تک یہ کوپریشن نہیں کرے گی یونٹی نہیں دکھائے گی جیسے فارمرس نے دکھایا تب تک آپ کو انصاف نہیں مل سکتا سو قانون کا استعمال کیجیے لا کا استعمال کیجیے اور میرے ساتھ جڑے رہیے اور میں آگے بھی آپ کو بتاؤں گا کیسے ہم ان کے خلاف کاروائی کر سکتے ہیں اور کیس ان کے خلاف بھی کر سکتے ہیں اور ان سے حساب بھی لے سکتے ہیں میں سوشل ایکٹر سید فرد شکریہ